بیٛاکھ معنی چھُ اَمیُک مُسلمانو، گرٕ بار ترٛٲوِتھ، گرٕ بار ترٛٲوِتھ خٲلِص رۄبہٕ سٕنٛزٕے یوت عبادت کرنہٕ خٲطرٕ نیرُن۔ مگر اَمہِ نِش کوٚر منع اسلامن، اَمہِ نِش کوٚر منع پیغمبر اکرم صلی اللہ علیہ وسلم۔ ژٕ ژھٕنکھ پنٕنۍ بچہِ بٲژ ترٛٲوِتھ، گرٕ بٲژ ترٛٲوِتھ، بُڈٕ مول موج ترٛٲوِتھ، ژٕ نیرکھ خٲلی اسلام چی یوت کٲم کرنہٕ خٲطرٕ۔ اَمہِ نِش کوٚرُے منع اسلامن، اَمہِ نِش کوٚر منع اسلامن۔ دوٚپُن، یِم ٲسۍ راہب، راہب ٲسۍ یہوٗدن نصارن منٛز، تِم ٲسۍ پنُن گرٕ بار ترٛاوان اور پتہٕ ٲسۍ کُنہِ گۄپھِ منٛز روزان، کُنہِ غارس منٛز روزان، کُنہِ جنگلس منٛز روزان، خٲلِص ٲسۍ رۄبہٕ سٕنٛدی یوت عبادت کران۔ پیغمبر اکرم صلی اللہ علیہ وسلمس کوٚر اصحابو سوال، دوٚپنس کٲشِر پٲٹھۍ، أسۍ کرو پنُن پان، پنُن نکاح ژھٕنو ترٛٲوِتھ، أسۍ نیرو رۄبہٕ سٕنٛدِس عبادتس یوت خٲطرٕ، أسۍ بیٚہمو خٲلی رۄبہٕ سٕنٛدی یوت عبادت کرنہِ۔ مگر فرمووُکھ پیغمبر اکرم صلی اللہ علیہ وسلم، یُس یہِ کرِ، سُہ چھُنہٕ مُسلمان۔ مُسلمانو، یُس یہِ کرِ، سُہ نہ چھُنہٕ مُسلمان۔ اَسہِ چھُ مول تہِ پکناوُن، موج تہِ پکناوٕنۍ، بیٚنہِ تہِ پکناوٕنہِ، اَسہِ چھِ بچہِ تہِ پکناوٕنۍ، تمام ذمہٕ دٲری پکناونس سۭتۍ سۭتۍ چھُ ژےٚ اسلام تہِ پکناوُن۔ یِہوٚے گوٚو صحیح مُسلمان۔ اگر وۄنۍ ژٕ ژوٚلُکھ کُنہِ جنگلس منٛز تٲویٖز دِنہٕ خٲطرٕ، انہِ گٔٹِس منٛز چھِ سٲری دوران پتہٕ توٗرۍ مُسلمان۔ مگر وۄنۍ ونان راہب، یِم گٔے رۄب سٕنٛدۍ نافرمان، گرٕ بار ترٛٲوِتھ ژلان۔ یا تِم کتھ چھِ اکھ پِشراوان تِم باقٕے؟ ژےٚ چھُکھ آمُت ذمہٕ دار ٹھہراونہٕ۔ پرٛٮ۪تھ کٲنٛسہِ فردس چھِ پنٕنۍ پنٕنۍ ذمہٕ دٲری آمٕژ دِنہٕ مُسلمانو۔ تِم ذمہٕ دٲری ترٛٲوِتھ ژھٕنِتھ جنگلس منٛز ژٔلِتھ لُکن شفا بخشن وول۔ یہِ گوٚو کُفر کرُن مُسلمانو۔ مگر یِم کٕم ٲسۍ کران؟ یِم ٲسۍ کران راہب، یہِ اوس راہبن ہُنٛد طریٖقہٕ۔